آمین۔ وسیلہٕ چھِ باب المراد حضرت عباس علیہ السلام۔ یا اللہ، حاجت مندن حاجات کر روا۔ آمین۔ التماس دعا، وسیلہٕ چھِ باب الحوائج امام موسیٰ کاظم علیہ السلام۔ پروردگارا، سارنٕے تھاو بنام حاجات روا۔ آمین۔ صغیر کبیر، دوستدار روزگار، یا اللہ، سارنٕے تھاو نیک حاجات روا۔ آمین۔ وسیلہٕ چھِ ژوٗرِم امام، امام زین العابدین علیہ السلام۔ پروردگارا، بیمارن کر شفای کلی عطا۔ آمین۔ نظر بیمارن، بیمار و بیمار دار التماس دعا۔ یا اللہ، سارنٕے کر شفای کامل عطا۔ آمین۔ وسیلہٕ چھِ خانہ نبوت، خانہ امامت، اسہِ سارنٕے حٲضریٖنن ہُنٛد خانہٕ تھاو بجر آباد۔ آمین۔ دوستدار اہل بیت علیہ السلام سٕنٛدۍ خانہٕ تھاو بجر آباد۔ آمین۔ پروردگارا، سٲنۍ اموات اسلاف، حٲضرن ہٕنٛدۍ اموات اسلاف، ییٚمہِ اہلِ گامٕکۍ اموات اسلاف، پروردگارا، صاحبِ نظر سٕنٛدۍ اموات اسلاف، سٲری کَرُکھ داخلِ جنت۔ آمین۔ پروردگارا، ظلم ظٲلِم کر فنا۔ یا اللہ۔ ظلم ظٲلِم کر فنا۔ یا اللہ۔ حاکمِ عٲدِل کرُن عطا۔ آمین۔ سون امام کرُن سانہِ اہلِ ظہور۔ آمین۔ دیٖدار سۭتۍ کرٕنۍ سانہِ چشمہٕ پُر نوٗر۔ آمین۔ برکتِ اکھ صلوات۔ شارع۔ والسلام زیارت نصیب۔ آمین۔ یا اللہ زیارت معصومین پاک علیہ الصلوۃ والسلام کر نصیب۔ آمین۔ حج بیت اللہ کر روزی۔ آمین۔ بلند صلوات۔ وۄستاد صاحبِ قلم حضرت مرزا ابوالقاسم صلی اللہ علیہ وسلم، سانٮ۪ن آباء اسلافن سان تٔمِس رحم فرماوِ۔ پٲٹھۍ ابتدا کران حمدِ پروردگار عالم۔ یہِ مضموٗنس چھُ ناو اجتہاد۔ اگر عام معنی وٕچھو اجتہاد، اجتہادُک لُغوی معنی چھُ جہد۔ کانٛہہ چیٖز حٲصِل کرنس منٛز جہد کرٕنۍ، کوٗشِش کرٕنۍ، طلب کرٕنۍ، تتھ چھِ أسۍ ونان۔ بیٛاکھ گوٚو اجتہاد، یُس وٕنکیٚس اَسہِ ایرانس منٛز اگر کانٛہہ فقہی مسائل آسان چھِ، تتھ مسائلس استنباط کرٕنۍ، تتھ چھِ أسۍ ونان اجتہاد۔ مگر مصنف سُنٛد اجتہاد کیٛاہ چھُ؟ حمدِ پروردگار عالم۔ خداوند کریمہ، بوٚرُتھ شارع علامہ علمُک عالمہ۔ خداوند کریمہ، ژےٚ بٔرٕتھ وتھ، اکھ بٔڑ وتھ، یۄس واریاہ وسیع تہٕ عریض چھِ۔ یہِ بٔرٕتھ پننیو علامتو سۭتۍ، یہِ بٔرٕتھ پننیو نشٲنیو سۭتۍ، تاکہِ انسان ہیٚکہِ وِزِ وِزِ معرفت۔ پروردگار عالمن کِتھ پٲٹھۍ چھِ یہِ بٔڑ زٔمیٖن وہرٲومٕژ۔ اکھ نظرا کٔرِو پہاڑن تہٕ جبالن کُن۔ پروردگار عالمن کۭتیاہ چھِ ییٖتیاہ وزنی دار پہاڑ أکسٕے جایہِ کھڑا۔ یِم چھِ نشٲنی پروردگار عالم سٕنٛز، یِمو ذٔریعہٕ أسۍ معرفت پروردگار عالم حٲصِل ہٮ۪کو۔ مگر مصنف ونان، دپان، اتہِ عقلہِ ہٕنٛدٮ۪ن فقیہن بہیمن چھنہٕ راے۔ خدا، یِم ژےٚ دُنیاہَس منٛز لوٗکھ ٲسۍ تھٲومٕتۍ، تِمن لوٗکن منٛز یِم صاحبِ فہم ٲسۍ، صاحبِ عقل ٲسۍ، یِمن ژےٚ فہم اوسُتھ عطا کوٚرمُت، عقل ٲس عطا کٔرمٕژ، تِم وٲتۍ نہٕ اَتھ چٲنِس معرفتس تام کِہیٖنۍ۔ مےٚ ہیوٗ گۄناہ گار کیٛاہ کرِ؟ کیٛازِ سپنُکھ نہٕ اصوٗلِ قوانیٖن معرفتٕکۍ مسئلے۔ خداوند کریمہ، مسئلہٕ چھِ ونان عربی پٲٹھۍ کُنجی، کلیٖد یۄس آسان چھِ، کانٛہہ چیٖز حٲصِل کرنس منٛز فارمولا آسان چھِ، تتھ چھِ ونان مسئلہٕ۔ خداوند کریمہ، یِم چانہِ معرفتٕکۍ مسئلہٕ ٲس، یۄس چانہِ معرفت حٲصِل کرنٕچ مسئلہٕ ٲس، فارمولا ٲس، کلیٖد ٲس، کُنٛز ٲس، تِمن اہلِ فہیمن تہٕ اہلِ عقلن آیہِ نہٕ سۄ فارمولا اَتھِ کِہیٖنۍ۔ تَوَے تِمو کیٛاہ ووٚن؟ دوٚپُکھ کٔرِتھ، جہاد اجتہاد چھُ اَسہِ مقصد عام کٲمل۔ یُتھُے تِمو اجتہادُک تہِ جہاد کوٚر، یعنی کمالِ کوٗشِش کٔر تِمو عٲرفو، تِمو اہلِ فہمو، تِمو اہلِ عقلو، تِمو ووٚن، تِم وٲتۍ اَتھ نتیٖجَس پٮ۪ٹھ، تِمو ووٚن، خداوندِ کریمہ، ژٕے چھُکھ بوٚڑ، اَسہِ نِش چھُ اَکُے چیٖز کٲمِل تہٕ تام مُکمل چھُ اَکُے چیٖز، سُہ گوٚو سانہِ فِکرِ منٛز چھِ نقص، سٲنۍ فِکر چھِ وُنہِ نامُکمل، یہِ ہیٚکہِ نہٕ چٲنِس ذاتَس تام وٲتِتھ کِہیٖنۍ۔ صلوات۔ چونکہ اجتہاد چھُ اکھ واریاہ گوٚب مضموٗن، اکھ واریاہ اکھ گوٚب یُس ٹاپک چھُ، ییٚتہِ بڑٮ۪ن بڑٮ۪ن فہیمن تھر اژان چھُ۔ یہِ چھُ یِم مسلہٕ ہُنٛد پیٚٹھۍ پیٚٹھۍ معنی، بہٕ ہٮ۪کہٕ نہٕ اَتھ تشریح کٔرِتھ۔ مگر قرآن کریم چھُ وَنان، "لیس للانسان الا ما سعی۔" ییٚمہِ چیٖزٕچ اِنسان کوٗشِش کَرِ، پروردگار عالم چھُ تٔمِس سُہ چیٖز عطا کران۔ خداوند کریم، یُتھُے یِمو عٲرفو اجتہادُک تہِ جہاد کوٚر، کمالِ کوٗشِش کوٚر، یِم وٲتۍ أتھۍ نتیٖجَس پٮ۪ٹھ، خداوند کریمہ، اَسہِ چھُ اَکُے چیٖز مُکمل، سُہ گوٚو سانہِ فِکرِ منٛز چھُ وُنہِ نقص۔ ژٕے چھُکھ خداوند کریمہ بوٚڑ، أسۍ چھِ لۄکٕٹۍ۔ یِتھ پٲٹھۍ وٕنکیٚس اجتہاد چھُ ایرانَس منٛز، یُتھُے کُنہِ مسلس منٛز ہیوٚر بۄن گژھان چھُ، پتہٕ چھِ سٲری مجتہد أکسٕے جایہِ سمکھان تہٕ اجماع کران۔ پتہٕ چھِ اَتھ مسلس پٮ۪ٹھ غور و فکر کران تہٕ ٲخرس چھُ اکھ نتیٖجہٕ نیران، یتھ نتیٖجس پٮ۪ٹھ سۭتۍ سٲری مجتہد متفق گژھان چھِ۔ تہٕ سُے مسلہٕ چھُ پتہٕ تبدیل مسائلس منٛز بعدس منٛز نیران۔ مگر خداوند کریم، یِم چٲنۍ عٲرف ٲسۍ، یِم چٲنۍ حمد پرن وٲلۍ ٲسۍ، یِم چٲنۍ معرفت حٲصِل کرنہِ درٛامٕتۍ ٲسۍ، یِمو تہِ کوٚر اکھ اجماع۔ کوٚرُکھ ما عرفناک سپٕنۍ جمع کٔرِتھ اجماع۔ یِمو تہِ کوٚر اکھ اجماع، ییٚمہِ اجماعُک سردار اوس جناب محمد مصطفیٰ۔ رسول خدا صلی اللہ علیہ وآلہ وسلم۔ یِمو عٲرف، یِم ٲسۍ اَتھ نتیٖجَس پٮ۪ٹھ، یِمو ووٚن خداوند کریٖمہ، اَسہِ چھُ اَکُے چیٖز چھُ مُکمل تہٕ سانہِ فِکرِ منٛز چھُ نۄقص۔ یُتھُے وۄنۍ اِجماع کوٚر، تَتہِ درٛاو نتیٖجہٕ، رِزلٹ درٛاو تَمہِ اِجماعُک کیٛاہ؟ رسول خدا صلی اللہ علیہ وآلہ وسلم فرماوان، "ما عرفناک حق معرفتک"، خداوند کریمہ، یِتھ پٲٹھۍ مےٚ حق اوس چٲنۍ معرفت حٲصِل کرُن، مےٚ رسول خدا صلی اللہ علیہ وآلہ وسلم توٚگ نہٕ سُہ حق ادا کرُن۔ "وما عبدناک حق عبادتک"، خداوند کریمہ، یتھ عبادتس ژٕ لایق اوسُکھ، مےٚ تٔجی نہٕ سۄ عبادت کرٕنۍ۔ یہِ چھُ اَمہِ اِجماعُک نتیٖجہٕ، رِزلٹ۔ گوٚو، معرفت پروردگار عالم چھُ واریاہ وسیع، واریاہ رفیع۔ اَتہِ چھُ پریشان گژھان حواس، قیاس، خرد، عقل، ادراک، فکر، تمام چیٖز چھِ حواس پریشان۔ پریشان حواس، قیاس، مشکل مسائل وُچھ تہٕ خدایا دپان کُن کُنہِ ذاتس پکہِ نہٕ اجتہاد۔ سٲری ونان، ییٚمِس پکہِ نہٕ اجتہاد۔ دپان کُن کُنہِ ذاتس۔ عقلہِ ہُنٛد مقلدے، عقلہِ ہُنٛد۔ یتھ اجتہاد چھِ گژھ یۄس چھِ، اَتھ چھِ تیٚلے ضروٗرت ترنم یِوان، ییٚلہِ أسۍ یِکوَٹہٕ پَرو۔ تۄہہِ سارنٕے چھُ وَنُن، پَکہِ نہٕ اجتہادو عقلہِ ہُنٛد مقلدے۔ خدایا، دَپان کُن کُنہِ ذاتَس پَکہِ نہٕ۔ یِم کَتھ چھِ بِہِتھ، یِم چھِ وَنان، یہِ چھُ ذِکرِ پروردگار عالم۔ یہِ چھُنہٕ عام ذِکر کینٛہہ۔ مولائے کائنات امیر المومنین علیہ السلام دَپان، سامع ذکر اللہ ذاکر۔ یُس تہِ خداوند کریم سُنٛد ذِکر بوزِ، سُہ چھُنہٕ عام اِنسان پتہٕ روزان کینٛہہ۔ سامع ذکر اللہ ذاکر، یُس خداوند کریم سُنٛد ذِکر بوزِ، سُہ چھُ پتہٕ بنان پروردگار عالم سُنٛد ذاکر۔ صلوات۔ پکہِ نہٕ اجتہادو عقلہِ ہُنٛد مقلدے۔ خدایا، دپان کُن کُنہِ ذاتس۔ واتہِ وحدت۔ خدایا، شفیع تہٕ وسیلہٕ چھِ یَتھ مجلس عزادارو، دوستو، اقاربو چھِ التماس کٔرمٕتۍ۔ خداوندِ کریمہ سارنٕے نیک حاجات تھاو روا۔ بیمارو چھِ التماس دعا کٔرمٕتۍ۔ شفیع تہٕ وسیلہٕ چھِ بیمارِ کربلا علیہ السلام۔ پروردگارا، سارنٕے بیمارن کر شفایہِ۔ آمین۔ اثبات وحدتس اختلاف رات دۄہ چھِ انان۔ خدایا، چٲنِس وجوٗدس عدم وجوٗدو عٲدِل زٕ شٲہِدے۔ اثبات وحدتس اختلاف رات دۄہ چھِ انان۔ خداوند کریمن چھِ پننہِ وحدت خٲطرٕ اثبات کٔرمٕتۍ واریاہ ثبوت ہٲومٕتۍ۔ تِمن منٛز مُصنف اکھ ثبوت کران اَتہِ برونٛہہ کَنہِ بیان، سُہ گوٚو اختلاف رات۔ قرآن کریم فرمان، "إن في خلق السماوات والأرض واختلاف الليل والنهار۔" دپان خداوند کریم، مےٚ کوٚر آسمان تہِ خلق، مےٚ کوٚر زمین تہِ خلق، بیٚیہِ تھوٚومُت اختلاف راتس تہٕ دۄہس منٛز۔ اختلاف کیٛاہ گوٚو؟ کہِ دۄہ منٛز چھِ نیران رٲژ، رٲژ منٛز چھِ نیران دۄہ۔ یِہوٚے چھُ ثبوت تہٕ اثبات پروردگار عالم سٕنٛدِ وحدانیت۔ صلوات۔ چٲنِس وجوٗدس عدم وجوٗدو عٲدِل زٕ شٲہِدے۔ اسلامس منٛز اگر کُنہِ جایہِ تہِ شٲہِد آسن اَسہِ ژھانٛڈٕنۍ، اَسہِ چھِ پٮ۪وان زٕ شٲہِد ژھانٛڈٕنۍ۔ مگر خداوندِ کریمہ، چون وجوٗد چھُ سُہ وجوٗد یُس عدم منٛز درٛامُت چھُ۔ تخلیق کرنس چھِ ترٛےٚ قٕسم۔ کانٛہہ چیٖز خلق کرنس چھِ ترٛےٚ قٕسم۔ گۄڈٕنیُک گوٚو خلق ترتیٖبی۔ اگر أسۍ کانٛہہ ظرف اَنو، تَتھ منٛز اَنو واریاہ چیٖز، جیسے کہِ اِنسان چھُ، یہِ چھُ واریاہَن مُتضاد چیٖزَن ہُنٛد بنیومُت، ترتیٖب سان بنوومُت۔ أکسٕے ظرفس منٛز اوٚنُکھ آب تہٕ نار، أکسٕے ظرفس منٛز اوٚنُکھ باغ تہٕ ہاکھ۔ یِم ژۄنوَے چیٖز رلٲوِتھ ترتیٖب سان تہٕ بنوو پروردگار عالمن اِنسان۔ یہِ گوٚو خلق ترتیٖبی۔ بیٛاکھ گوٚو خلق تقدیٖری۔ اگر کانٛہہ چیٖز پننہِ تقدیٖر تہٕ قٕسمت سۭتۍ بارسس یِیہِ، تَتھ چھِ أسۍ وَنان خلق تقدیٖری۔ بیٛاکھ اکھ قٕسم چھُ اَتھ خلق کرنس، سُہ گوٚو خلق ابداعی۔ یعنی یہِ خلق کرُن چھُ صرف گژھان استعمال ذاتِ پروردگارِ عالمس۔ کانٛہہ چیٖز ییٚلہِ نہٕ کُنے چیٖز پٮ۪ٹھ نیرِ، تَتھ چھِ أسۍ وَنان خلقِ ابداعی۔ تَوَے ووٚن ییٚمۍ مُصنِفن، خداوندِ کریمہ، چٲنِس وجوٗدس عدم وجوٗد۔ خداوندِ کریم، چون وجوٗد چھُ سُہ وجوٗد یُس نہٕ کُنے چیٖز پٮ۪ٹھ درٛامُت چھُ، مگر خدایا، چون وجوٗد چھُ سُہ وجوٗد یُس پرٛٮ۪تھ کُنہِ جایہِ موجوٗد چھُ۔ چٲنِس وجوٗدس عدم وجوٗدو، أڑیَن منٛز چھِ عدم وجوٗدو۔ عٲدِل زٕ شٲہِدے۔ عٲدِل۔ پرٛٮ۪تھ کانٛہہ فعل، پرٛٮ۪تھ کانٛہہ کٲم چھِ حٲضِر تہٕ نٲظِر خۄداوندِ کریٖمس کرٕنۍ۔ یہِ زانُن خۄداوندِ کریٖم چھُ مےٚ وٕچھان۔ کوٚرُکھ اجتہادس حُکمِ قطعی۔ سیوٚدُے چھُ وَنان، امرا چھُ زٔمیٖن، امرا چھُ کوٚرُکھ اجتہادس حُکمِ قطعی، امرا چھُ زٔمیٖن، امرا چھُ کٔرۍ زِ کیٛاہ گُمانے دَبرِ، کٔرۍ زِ کیٛاہ گُمان۔ حقیقت مجازے معرفت سٲنۍ خۄداوندِ کریٖما، بہٕ کیٛاہ گُمان کرٕ چانہِ معرفتُک؟ حقیٖقت چھِ یِہوٚے کہِ بہٕ چھُس أنٛدرٕ کھوکھُر۔ کٲشرِ کہاوت چھِ، ژھٔرٕے مٔٹ چھِ زیادٕ۔ خۄداوندِ کریٖما، حقیٖقت چھِ یِہوٚے کہِ بہٕ چھُس أنٛدرٕ کھوکھُر۔ بہٕ کیٛاہ گُمان کرٕ، مےٚ چھِ حٲصِل معرفت پروردگار عالم۔ ییٚتہِ کائناتُک بادشاہ، ییٚتہِ کائناتُک قبلہ نما رسول خدا صلی اللہ علیہ وآلہ وسلم وَنہِ، وما عرفناک حق معرفتہ، خداوندِ کریٖم، مےٚ توٚگُے نہٕ سُہ حق ادا کرُن یُتھ مےٚ حق اوس۔ لیکھے اندیش عرفانُک استفتاء۔ پرٛٮ۪تھ کانٛہہ أمِس دستخط کرِ، تس مفتی ذاتس دس۔ اتھ جایہِ مُصیب دِیہِ ترجیح پننِس خطاہس۔ دستخط کٔرۍ پانہٕ گرِ گرِ، مُفتی چھُ گرِ۔ خداوند کریمہ، شفیع کٔشیٖر چھِ محمد مصطفیٰ صلی اللہ علیہ وسلم۔ یِم مجلس چھِ آسان باعث مغفرت، باعث نجات۔ ییٚتہِ اوس خداے، أسۍ چھِ گۄناہ گار۔ گۄناہو چھُ زیرن، گۄناہو چھُ سون نام سیاہ کوٚرمُت۔ پروردگارا، شفیع وسیلہٕ چھِ رحمت للعالمین حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ خداوند کریمہ، سانٮ۪ن گۄناہن کر گُزران۔ آمین۔ سانٮ۪ن مشکلاتن کر آسان۔ آمین۔ دین اسلام کٮ۪ن مشکلاتن کر آسان۔ آمین۔ پیغمبر معظم سٕنٛدٮ۪ن مشکلاتن کر آسان۔ آمین۔ پروردگارا، ظلم ظٲلم کر فنا۔ یا اللہ۔ ظلم ظٲلم کر فنا۔ یا اللہ۔ حٲکمِ عٲدِل کر عطا۔ آمین۔ مُفتی چھُ گرِ۔ یہِ یتھ مرثیہ ہٕنٛدِس نعتس منٛز چھُ پیغام دیُتمُت تٔمۍ مصنفن کہِ تٔسۍ نِش کٔرِو قواعدِ احکام حٲصِل، یُس فقہس منٛز افضل آسہِ، چاہے حلال، چاہے۔ تِم چھِ سٲنۍ مجتہد، أسۍ چھِ تِہنٛدۍ مقلد، أسۍ چھِ تِہنٛز تقلید کران۔ وَن سا کہِ یِم تقلید رٕژ عبادت کران، تِہنٛز عبادت چھِ فٲسد، تِہنٛز عبادت یِیہِ برابر لبنہٕ۔ مگر أمِس مصنف سُنٛد اجتہاد، جہد، کوٗشِش، اکھ سٹرگل چھُ یہِ، یہِ چھُ یژھان اجتہاد ذٔریعہٕ معرفت پروردگار عالم حٲصِل کرُن۔ یہِ کیٛاہ معرفت پروردگار عالم چھُ؟ یتھ دُنیاہس منٛز تہِ أسۍ انسانس سرفراز کامیاب بناوان، پگاہ ٲخرتس منٛز تہِ بنایہِ اَسہِ انشاءاللہ سرفراز تہٕ کامیاب۔ عزیزو، دوستدارو، یہِ چھِ تعلیٖم تہٕ تلقیٖن سانٮ۪ن امام علیہ الصلوۃ والسلام ہٕنٛز۔ تِمو کٔر جایہِ جایہِ تعلیٖم، تلقیٖن، تربیت دِژٕکھ لوٗکن دیٖنِ رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ٲسِو تُہۍ بوزان، یِتھ پٲٹھۍ ییٚمہِ ساتہٕ امام حسین علیہ الصلوۃ والسلام سیٖنس پٮ۪ٹھ سوار اوس شُمرِ تریٖن، تَمہِ ساتہٕ کوٚر جہاد، تَمہِ ساتہٕ کوٚر جہد، کوٗشِش، طلب کوٚر امام حسین علیہ الصلوۃ والسلام، دوٚپنس، "اے ظٲلِم، بہٕ چھُسے فرزندِ رسول خدا صلی اللہ علیہ وسلم۔ بہٕ چھُسے فرزندِ امیر المومنین علیہ السلام۔ یِہوٚے چھُ حق، أسی چھِ حق، مہٕ کر، مہٕ دِ بٲطلس ساتھ۔" تو جہد کوٗشِش کوٚر جایہِ جایہِ۔ اکھ تواریٖخ دان لیکھان، یِم ٲسۍ 14 معصومین علیہ الصلوۃ والسلام ٲسۍ، یِم ٲسۍ جایہِ جایہِ تلقیٖن کران دیٖنِ اسلامٕچ، حقٕچ، حلالٕچ۔ دپان ممبرن پٮ۪ٹھ سٲری کھسان، پتہٕ چھِ ونان کتھ، پتہٕ چھِ ونان کلام اللہ، قرآن کریم۔ دپان مےٚ ہسا چھُ اکُے خطیب وُچھمُت سُہ، یُس نظرِ نوکس پٮ۪ٹھ تہِ اوس۔ تٔمۍ کوٚر تتہِ تلاوت کلام۔ اکُے خطیب۔ یُتھُے امام حسین علیہ الصلوۃ والسلام سر کوٚرُکھ نیزس، تَمہِ ساتہٕ اوس قرآن کربلاہس منٛز 18 بٲے مارٕ گژھان یکجا۔ ییٚمہِ کربلا پٮ۪ٹھ کوفُک سفر وُچھ، ییٚمہِ کوفہٕ پٮ۪ٹھ شام وُچھ، ییٚمہِ حضرت سکینہ اثر وُچھ، جایہِ جایہِ وُچھ مُصیبت جناب زینب۔ مگر امام حسین علیہ الصلوۃ والسلام یُتھُے اتھ سفرس درمیان امام حسین سر اوس نیزس پٮ۪ٹھ، یُتھُے جناب زینب آلو اوس بوزان، دپان چشمو اوس اوٚش۔ بیٚیہِ چھُ آسان بٲے، بٲیِس تہِ چھُ آسان بیٚنہِ ہُنٛد محبت، ماے آسان، مان آسان۔ مگر اکھ بیٚنہِ جناب زینب، بیٚیہِ بوے امام حسین علیہ السلام۔ اکھ بیٚنہِ جناب زینب، بیٚیہِ بوے حضرت عباس۔ کران رٲویا روایتھا مےٚ لوٚگ۔ جناب زینب۔ از یتھ کاسنس گوٚو نا بایو۔ بیٚنٮ۪ن ہُنٛد ملال چھا رٹان عباس؟ اتہِ وتہِ دِوان فریاد جناب زینب۔ بیٚیہِ وٕچھِن جناب بیٚیہِ اوس حضرت عباس۔ مگر وۄنۍ چھُ مدیٖنَس منٛز کُنُے زوٚن جنابِ زینب۔